الحمد لله رب العالمين والصلاة والمرسلين والعاقبة للمتقين وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين يا رب صل وسلم دائما أبدا على حبيبك خير خلق كلهم جزا الله عنا سيدنا محمد صلى الله تعالى عليه وسلم بما هو أهله وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال النبي عليه الصلاة والسلام النكاح من سنتي فمن رغب عن سنتي فليس مني أو كما قال رسول الله صلى الله تعالى عليه وسلم میرے محترم بزرگو دوستو اسی نکاح مجلس کیا کت کرنے برون سے ضروری آگن دون آگز کت بڑا ضروری بہت سے نمبر اکشی یہ کت کہ اس کتش یہ حضرت رحمان سن شاہی پیلس یہ سجائی دنیا سمس بہترین تعالی جائے سوش مسجد اور مکین سوش مجلس چھنے یہ لور کورٹ ہائی کورٹ سپریم کورٹ ورلڈ کورٹ چھنے یہ مجلس چھنے مکین سوش یہ حضرت رسول اکرم انہیز کورٹ اور جمع کس مزاسن دیش کچھ یہ چھنے کیا ہون بہت عدالت اس ویشن تیجی شہ حضرت رسول اکرم انہیز کوٹ تو وہی فرماؤں چھو علماء بادب بانسیب بیادب بینسیب یہ چھو شنی مزبکا چھت چھو دیم کت چونکہ بچنے ٹرڈشنل واز خان بپرتو ہے تیمی آئی خطبہی نکاح قبول تو بچے بھی نیری بھگ رہی ہوشی شدار سال علماء نیز کہاں بچنے تونٹی بوٹشتی گارت اپر کیا زونی نیا خائمی جائم تو میں لکھتا از دیمش چلو بزرگو دوستو پرتکونی قائم برونڈ کے چاسن تیمی قائم ہیں علیو پرتکونی قائم برونڈ کے چاسن تیمی قائم ہیں اگر نے علی موسس بجائی فائل وائچس نقص سجیان لچن شکار آدم از چور نفر بیت مگر علم شو تو چلاو نو خان ماجر ماجر لوگن پھڑن رات ہے رات ہے بابن کار ہے تم ات کونس تم اس کیا پتا تم تو جت اور گسن شو لال چوک کس کی اد گئی بیٹھ پہ ہوئی اد گئی گاڑی کیا گئی یہ وجہ لال چوک کی نہیں وجہ ملکہ وجہ ملکہ کیا ہے علم شخصی صحیح فرماؤں بے علم نتوان خدا را شناس امیس نے علم آسی یہ ہے کین خدا سبس نیش اور علم کا اچھا ہونا شیط سائنس ٹکنالوجی جو پڑا اچھا نا علم ہونا اچھا ہونا فن آت کیا اچھا ہونا فن کیا وہ مطلب اچھا واریا بزرگ ام تائید کرن میانین کتھن ام ساتھ انس برونٹ کلدو دو اساں پتہ نئی کشنن بجت شونٹ لگا ایسی لگا بیٹی پہ ہونی ہوگی بوزن نہ ہو جو ایسی لگا نتا اس لیدر کشمنا اسنا پاکوان پتا اسوی لگا اس تیم ساتن اللہ تیم ساتو سوئیس نے یہ میڈیکل سائنس تیم اس اللہ تعالیٰ تیس منز شنگریت سیپیستان اس منز اس اللہ تعالیٰ شفات راوا صحیح چاہی کیا نگا ہوگا کچھ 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 فن قتم گو مات سوچوی یا تکوتا کال نہیں دیتے کسی ایک دو فن فتن دنیا کی سور ہی کے ساتھ سے بچھا چکے علم یا علم نہیں یہ فن ہے فن کے معنی ختم ہونے علم کا اچھا ہونا مسلمانوں سنتوں کا تھا علم چھا ہونا علم الہی علم نبوی یوس مکین سجد ہے پر محفوظ تو موجود چھ یوس در وقت حضرت رسول اکرم کہاں فرق شست اچھا ہونا علم
تتھ علمس کن حدیث و طلب العلم ولو کان بالسین یت انجینئر ڈاکٹر یہ فن پریت کن کام برو گھ تمہ کام ہند علم ون آ نکہ مجلس ات کوتا علم گھ اہن ثے کورتھ قبول ام کو اہن علم گھ بڑا ات متعلق ون بہ کی ضروری ضروری کت یہ میون گوبر یہ بوجھ بڑے دھیان سان بوجھو تو سی اور بی بوجھو کور مول اللہ تعالیٰ تھو کامیابی جوڑس مز ناکامی تھون توڑس مز اللہ تعالیٰ تھو کامیابی اور ناکامی تھون اللہ تعالیٰ جوڑ پسند توڑ سس ناپسند ویلا شیطان توڑ پسند جوڑ سس ناپسند یل شام شیطان چیل کیو کور فل تراٹو مہ نماز کیو کور تم روٹو رش کیو کور تم پھلن چانو مہ شراب تم کور آز مالس رو شیطان گنین گا پہ اور بیاہ ٹھیک کور مٹ تم دون بچن آج فاس کرک گئی کم ڈاکٹر کر مٹ دون باین آج فاس کر یہ گئی کم شیطان خوش حضرت رحمان جوڑس خوش اور جوڑ سے تیوت ضروری اگر انسان لکھن آس نا تیس کالس نا ترین جوڑ گھ تیس کالس ہوں اخ سطر تھی لکھت تیس کالس نا جوڑ گھ تیس کالس نا اخ منٹ تھی ہوں بت خیر ون تو دانا تو کت سمجھان اور اللہ تعالیٰ تھی جوڑ خطر کی اسباب میسر دنیا مز بروٹھی اس بروٹھی مثلاً اگر شیشتر جوڑ کرو تمہ خطر ویلڈنگ استعمال کر اگر کاغذس تو کاغذس کرو جوڑ تیل گوند استعمال کر اگر ربرس تو ربرس کرو جوڑ تیل سلوشن استعمال کر اگر سیر تو سیر کرو جوڑ تیل سیمنٹ استعمال کر اگر لکڑ تو لکڑ کرو جوڑ تیل کیول استعمال کر اگر کپرس تو کپرس کرو جوڑ تیل سوئی داغا استعمال وانا دھر دپان ہے ونکین شارٹیج سیمنٹ مزور تو دسل گو بہت لہذا انو سا ویلڈنگ یل شیشتر واٹ بی مضبوط سیر تو سیر کیا گھس پتہ انی ویلڈنگ کر سیر تو سیر جوڑ گچھا قیامت آئے گی جوڑ نہیں ہوگا کیوں یہ اپنی کھوپڑی سے چلا خدا سندس ترتیب پہ چلو نا تو اچھا طرح کر یہ گو چیزن تو چیزن جوڑ بدنس مجھ ترہ تو شیٹ تان کس تان اچھا یہ زبردست توڑ پان گئی اخ توڑا تر تر توڑ کھور کتر اچھ کتھ رلن نہ بڑ با زمین آسمان من رلی مگر یم رل یہ تر تر توڑ کت سمجھ بہ کیا ون ہری کن کھور یہ مقامس تہ توڑ یہ فنکشنس تہ توڑ کھورچ کم اچھن ہز کم اتہ تہ توڑ یہ شکل تہ توڑ کھور شکل الگ اچھن ہن شکل تر تر توڑ یس آسان یہ ترین تر توڑ آسان تو پارٹین من پان تم جڑ نا زان مگر جوڑ وت پوک بج مشی درو نماز پڑت ات گئی چھگ مین ہول ام تج دو مین ہولس مز گئی زنگ ات ووت ودر دم زنگ پکہ توڑ کس کور توڑ کس تر تر توڑ جوڑ کیوں دم زنگ پکانی اچھن وش وسان دماغ پریشان بدن سن دگ وتن ساری تان لگ کن اتو تج زنگ اچھ وچان زیو ونان زخم گہرا اور آو آٹو سہ کم رکو زیو کیا ونس کیجولٹی دنس کیجولٹی تان توڑ کس اکس لوگ ساری لگیا کام کن کہین جوڑ کیا تج ڈاکٹر سال ونان کس لگمت یہ دپا اچھے تر تر توڑ گھن ڈاکس تان تک زیو ونان کن بوزان وچان دماغ سوچان ڈاکٹر دم امس دیو فسٹ ایڈ امس دیو انجیکشن ٹیٹنس بیس ما لگن سٹی زد ما انس دس فسٹ ایڈ تو ون پہ ستو گوبر انجیکشن کم روٹ لگمت کت کی سمجھ پہ پانچن دہن کھیون اینٹی بایوٹک سہ کس کھان
میادِ میادَس چھِ أمۍ پَتہٕے نیبرِکِنۍ کیٛاہ گوٚو لوٚگ کوتاہ خوٗن کوتاہ أمِس چھُنہٕ پَتہٕے پَتہٕ تَتھ اَلسریشَن گٔمٕژ دۄیہِ لَٹہِ دَپان بہٕ کھٮ۪مہٕ پٮ۪نٹاپ تَتھ سۭتۍ مگر أمِس میٛٲنِس بٲیِس گوٚژھ بَنُن جوڑ چھُس نہٕ شیٚشتٕرَس شیٚشتٕرَس جوڑ أسۍ جوانو شیٚشتٕرَس شیٚشتٕرَس کَمہِ سۭتۍ گٔے جوڑ بٔڑۍ پَہَم ؤنِو یا 360 تانَن کَمہِ سۭتۍ جوڑ تِمَن چھے پَتہٕ دٮ۪ماغ سۭتۍ وَن حظ ؤنِو شاباش کَمہِ سۭتۍ چھُ جوڑ أکۍ بِچارَن توتہِ ووٚن گوٚو دٮ۪ماغ تۄہہِ تِمَن 360 تانَن چھُ جوڑ روٗح سۭتۍ کَمہِ سۭتۍ پَیی یۄس لو نہٕ کانہِ روٗح پرٛژھان چھِ میٛانہِ حبیٖب صلی اللہ روٗح کیٛاہ گوٚو کُلیو روٗح مِن اَمرِ رۄبی ژٕ کَر بیان یہِ چھُ میون اَمر ییٚلہِ ژور رٮ۪تھ پَتہٕ ترٛوو مےٚ ماجن شِکمَس منٛز موج ٲس ہاکھ ژاران تٔمِس چھَنہٕ پَتہٕ مےٚ کیٛاہ روٗح ترٛوو اَندَر بَچَس پَتہٕ ییٚلہِ یہِ روٗح درٛاو پَتہٕ اوٚنُکھ ڈاکٹر ہے لال حظ بٮ۪مار گوٚمُت اَتہِ چھِ کَم اَز کَم 15 نَفر آو ڈاکٹر صٲب دِژنَس نظرا پَزرا دوٚپنَکھ ہے وۄنۍ سا گوٚو صبرٕے کَڑُن تہٕ لالہٕ چھُ وارٕ کارٕ درٛامُت دُنیا منٛز کٔژ ٲسۍ نَفر أچھ کٔژ گٔے 30 أچھو وٕچھ توٚرُن نہٕ یِمَن 30 أچھَن فِکرِ ییٚلہِ نہ یہِ روٗح دارِ کِنۍ درٛاوا کِنہٕ اَمریٖلا ییٖتِس کالَس أمِس روٗح چھُنہ اَندَر جوڑ مےٚ کامیٲبی توڑ مےٚ پَتہٕ چھُنہٕ پَتہٕ چھا گژھان ییٖتِس کالَس أمِس روٗح چھُ اَندَر یہِ چھُ پادَر سٕہَن سۭتۍ کھٮ۪وان لٔڑِتھ یہِ چھُ آسمانَس منٛز شیٚشتٕرِ کھَنجہِ وٕڑناوان روٗح مۄکلیوس ترٛاوتَن قبرِ منٛز اَجرے آسَن یَتھ مَتیمژٕ اَجہِ آسَن یَتھ مَتیمژٕ اَجہِ آسَن أمِس آسہِ بَدنَس تھوٚمُت ژۄن رٮ۪تَن منٛز سوکھ تہٕ کٔرِتھ رِہیو کانٛہہ تان آسہِ نہٕ کٲنٛسہِ ہِنٛدِ خٲطرٕ وُٹھنہٕ ہے تُہۍ ہیٚکِو گُرِہو راتھ لوٚگ سٲری بٕتھۍ کیٛازِ راتھ اوس نہ جوڑ آز ما چھُ جوڑ روٗح چھُنہ مۄکلیومُت جوڑ مےٚ کامیٲبی چیٖزو اور چیٖزو کانٛہہ جوڑ بدل کے آزا کانٛہہ جوڑ اِنسانو اِنسانو کانٛہہ جوڑ مشرقُک مغربُک شُمالُک جنوٗبُک کرٛہُن سفید زنانہٕ مرٕد شہر گام لۄکُٹ بوٚڑ وزیٖرِ اعلیٰ سڑک صاف کَرن وول دَپان ہے یہِ دَپان ہے اِتفاقَس منٛز چھے کامیٲبی بے سا پَتہ کَتھ منٛز چھے کامیٲبی یہِ دَپان مگر میٛانہِ پالٹی یہِ دَپان ہے اِتفاق حظ چھِ ضٔروٗری مگر میٛانہِ قیادَتَس پٮ۪ٹھ یہِ دَپان ہے اِتفاق حظ چھِ ضٔروٗری مگر میٛانہِ لیٖڈَرشِپ پٮ۪ٹھ شیٚشتٕرَس کَمہِ سۭتۍ گژھِ جوڑ سیرِ کَمہِ سۭتۍ گژھِ یِم اِنسان کِتھ پٲٹھۍ رَلَن ہہ یہِ پوٗرٕ اُمَت حظ چھِ مشرق مغرب کِتھ پٲٹھۍ رَلہِ یہِ رَلہِ نہٕ کُنہِ پالٹی پٮ۪ٹھ کُنہِ لیٖڈَر صٲبَس سٕنٛدۍ پٮ۪ٹھ نہٕ رَلہِ نہٕ یہِ کَتھ پٮ۪ٹھ رَلہِ یہِ رَلہِ کٔلمَے وحدت بَس لا الہ محمد رسول یِمَن اللہ تعالیٰ فرماوان چھِ حضوٗر علیہ سُہ تشریٖفُن وۄنۍ چھِ وَنان تَتہِ کٮ۪ن کٲفِرَن چھُ اللہ تعالیٰ وَنان اَیمت الکُفر یِم ٲسۍ کُفرٕکۍ چیٖف بہٕ کوتاہ وَنے وقت چھُ تنٛگ یُس مول پنٛنہِ کورِ پانَے زِندَے دَفَن گٔے أمِس کیٛاہ اخلاق وَنَکھ ژٕ اَکھ ترٛٲوِتھ 360 پٔتلَن پَرستِش کٔرۍ مُکُر ہوٗن چیٚیہِ ہَتھ وُہُر شراب أمِس گَرَس منٛز چھُ موزَس شہری یِوان أمِس کیٛاہ کَرَکھ تاج مےٚ اللہ تعالیٰ ہَن تھوٚو ختمہِ نبوتُک تاج حضرت رسول اکرم ہٕنٛدِس سارے وارکَس پٮ۪ٹھ اَمہِ پَتَن یُتھُے أنِو گۄڈنیُک نبوت مِلنہٕ پَتَن یُس تہِ گۄڈنیُک جُملہٕ درٛاو کوہہِ بوٗ قُبیس یَتھ پٮ۪ٹھ بادشاہ سُنٛد محل چھُ یِم حضرت آسان گٔمٕتۍ تٔتی أنِکھ جمع کٔرِتھ پَنُن قوم أتی ووٚنُکھ زیوٗٹھ چھُ سُہ واقعہ دوٚپنُکھ لوٗکو قوٗلوٗ لا الہ الا اللہ تُفلِحوٗ یہِ کٔلمہٕ پٔرِو کامیاب گٔژھِو اَتھ کٔلمَس پٮ۪ٹھ کٔر مٔکی دورَس اَندَر 30 ؤرۍیَن محنت حضرت رسول اکرم کٔژَن ؤرۍیَن ہے کٔژَن حظ مدنی دورَس منٛز 1.5 ؤرِیَس کٔژ گٔے 14.5 ؤری 14.5 ؤری محنت کَران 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 گٔے یِنہٕ فیکٹرٛی ترٛاوو تُہۍ گٔژھِو کامیاب گۄڈٕ اَنو حکوٗمَت پَتہٕ گٔژھِو تُہۍ کامیاب أسۍ رَٹو گۄڈٕ وزارت پارلِمٮ۪نٛٹ مٮ۪مبَر بَنو نہ تہِ ووٚن نہٕ نبِیَن تعلیٖمی معاشہِ تعلیٖمی حِساب کَرو ٹھیٖک تعلیٖم سٮ۪ٹ اَپ چھُ گوٚمُت یَتھ تعلیٖمی سٮ۪ٹ اَپ یہِ کَرو ٹھیٖک اِکنامِکَل پرٛابلِمٕز چھِ اِکنامِکَل کَرو کَرہون ٹھیٖک اِقتصٲدی حالت کَرہون ٹھیٖک کامیاب گٔژھِو قوٗلوٗ لا الہ الا اللہ تُفلِحوٗ یہِ کٔلمہٕ پٔرِو کامیاب أتھۍ کٔلمَس پٮ۪ٹھ کٔرٕکھ محنت 14.5 ؤرِیَن 14 ؤرِیَن ہُنٛد نٔتیٖجہٕ کیٛاہ درٛاو دَستَرخانَس پٮ۪ٹھ اوس روٗمُک صحیب تہِ اوس تٔتی
فارسک سلمان تہ اس تھی حبشک بلال تہ اس تھی تو عربک حضرت ابو بکر صدیق تس اکسی دسترخانس پہ گو ان جوڑ پور دنیا من گھن کن سی جوڑ سہ گھس امی کلم وحد سی فرمو سن شیخن رحمت اللہ علیہ دپن ساری سمہو اکسی رز لمہو تیل ما مالی راجا کہن گاو شیخ زبو حضرت سر راز کیا رجن اخن چلا الہ الا اللہ دیم ان چس یہ ٹھیل یہ نمین ورائی کان دونک دی کنس پت پت پکس ژدہ وری بنی بنی مز ترتیب امی سی گھس بیس گھس نیس امت جڑی نیس چیزوں اور چیزوں کا جوڑ بدن کے اعضاء کا جوڑ انسانوں انسانوں کا جوڑ اچھا وہ پکو تھوڑی پان مے اس رائے بکڑ بڑ چھوٹ یور امت یور حضرت رسول اکرم نبیس تو امت اس جوڑ کر کم سی گھس سیر تہ سیر گئی جوڑ نبیس تو امتس کم سی گئی جوڑ تم پتہ امس گھس آسن سر سے لے کے پاون تک بلوغت سے لے کے موت تک یہ گھس حضرت رسول اکرمن ہندس مبارک نورانی روحانی سنتن مز آمت مزین گھس امس امس گھس تراون تسن نل گردن مز نبی علیہ الصلاۃ والسلام ہند توق سری پڑھ پڑھ لیکھ تس پیغمبرس تہ وون شیخن مے پتہ پتہ بکس تہ وون تم کن جائے دپن پڑھ پڑھ لیکھ تس شیخ صبا اکھ لچھ ژوہ ساس یہ کمس پتہ پٹ چھم پکن پتہ کورن کلیئر دپن یس سندس دورس رحمت پریزنٹ کنٹینیوس چانس کور نس پتہ دپن اگر نہ پگہ نبی پاکس نہ گھی نی کمی ومی کیل حق لگہ روز مشرس تس کن امیدوار آسن شیخ دپان بہ کیا آس ہمان تو کمن گپن پتہ پتہ پکا ون ہمیں کیا گوئی پتہ پتہ پکنو شاخ دریا فیض محمد آہے واہے جس کا جی چاہے نہ آئے آتش دوزخ میں جائے جس کا جی چاہے ومن شاہ پل یومن ومن شاہ پل یقین دلیل دلیل حضرت ویسے کرنی رحمت اللہ یہ پڑھن سے دلیل تھی توجہ مے کن دلیل یمنس من جائے تک ونان یمنس من ونکس ملک تک گام تک ونان کرن سہ ونکس تہ موجود تی اس حضرت ویسے کرنی رحمت اللہ ماجہ ہند سپدس جوانو ماجہ ہند سپدس مانے مدینہ وسنس موج ماج اس خدمت کران سہ بیمار حضور علیہ الصلاۃ والسلام چھک نہ وچمت تمن پتہ نماز چھک نہ پرمت تہند کلام شریف چھک نہ بوزمت تہنز دشت بیعت چھک نہ کرمت کتہ تھی یہ تم تنگ تھی پتہ وی نکاح پڑھن تم کمی خطر کرتے تنگ مو سہ کت یمنس مز کرنس مز نبی سون سلسم کت ساس بود میل چھ مزہ ڈسٹنس نمو یم وچمت نمو یم وچ لکٹ بڑ بار کہ بار صحاب لٹ حضرت فاروق اعظم اگر مے پتہ کھا نبی آس عمر رضی اللہ تعالیٰ یہ ونک بی روٹک حضرت علی رضی شیر خدا فاتح خیبر ونک نعت دن ون عمر اہن حظ ووٚن دوٚپمَے یہِ مول تہٕ موج کیٛاہ حظ گژھِ پوٚرمَس اگر حضرت ویسہِ کرنی سمکھی تٔمِس مےٚ زِ میٲنِس سلام یہ جوڑ ژٕ کرس یہِ تہِ چھی تہِ چھی یہِ چھُنہٕ وَسان نکھ بانگہِ وِزِ کرہس ییٚتہِ پٮ۪ٹھ یوٚتام مۄنۍ یہِ چھُ یوٚتتھ والُن یوٚتتھ اَتہِ چھُ نیٚچوٗ تہِ کَڑُن پَنٕنۍ ذات تہِ کَڑٕنۍ عمر اگر حضرت ویسہِ کرنی سمکھی میٲنۍ ؤنۍ زِ سلام اتنا نہیں تٔمِس اَتھِ کَرنٲیزیو پانَس دُعا کٔمِس یہِ کیٛاہ چھُ یہِ چھُ ہُم نہٕ ییٚمۍ وٕچھمُت ییٚمۍ یہِ چھُ یور پٔتِم کَتھ یورٕ چھُ بَندٕ یورٕ چھُ خۄدا چیٖزو پٮ۪ٹھ ووتُس بہٕ خۄدایَس تام یورٕ چھُ بَندٕ یِمَن چھُ بَندَس خۄدایَس دیُن جوڑ کٔرِتھ کَمہِ سۭتۍ گژھٮ۪س
گٔے جِنابِ رسول اللہ معراجَس، کوٚرُکھ معراج، واپَس آیہِ فرمُکھ صحابہٕ صٲبو رایہِ تو ربی، مےٚ کوٚر رۄبہٕ سُنٛد دیٖدار، کیٛاہ کوٚرُن سُہ زانہِ خۄدا، اَسہِ چھَنہٕ پَتہ، جبریٖلَس چھَنہٕ پَتہٕ، سُہ گۄڈٕ ڈۄکیو وَڑِ بَچی، سُہ کیٛاہ وَنہِ؟ صحابہٕ صٲب کوٚر صدق تہ یا رسول اللہ، حق تہٕ پوٚز، شوٗبَکھ نہ ژٕ تور، اَدٕ ژٕ نہٕ تہٕ اَدٕ کُس؟ صحابہٕ حظ وَدُن، وَدُن تُہۍ کیٛاہ چھُو وَدان، تۄہے بوٗز تۄہہِ وَدان کیٛاہ؟ یا رسول اللہ، أسۍ تہِ چھِ نہ دَپان أسۍ وٕچھو نہٕ خۄدا، اَسہِ گوٚژھ تٔمِس سۭتۍ عرض گژھٕنۍ، اَسہِ کٔرۍ نہ زَنانہِ مۄنٛڈ، بَچہِ کٔرۍ نہ ییٚتہِ یِم، وَتنہٕ منٛز گٔے نہ بے وَتَن، نٮ۪تھ نٔنی تہٕ فاقہٕ مَس چھِنہ، اَسہِ سورُے دیُت دعوَس لوٚگ، اَسہِ گوٚژھ خۄداے مِلُن۔ صحابہٕ صٲب پَرواے چھُنہٕ کیٚنٛہہ، بہٕ اوسُس نہٕ یوٗہی گوٚمُت، تَمہِ خٲطرَے کوٚر مےٚ اِنتِظام، حضرت ووٚن یہِ مول تہٕ موج کیٛاہ کوٚرُت، اَسلام شیٚشتٕرَس، شیٚشتٕرَس گژھِ جوڑ وٮ۪لڈِنٛگ سۭتۍ، سیرِ تہٕ سیرِ گژھِ جوڑ سیٖمٹہٕ سۭتۍ، بَندَس تہٕ خۄدایَس گژھِ جوڑ۔ سٔجدَس منٛز چھُ آسان اللہ تعالیٰ ہَس سٕنٛدٮ۪ن پایہِ مبارکَن تَل یہِ حضرت یہِ پَنُن یہِ بَندٕ۔ یہِ فرمو ڈاکٹر صٲبَن، ایک سجدہ جسے تو گھران سمجھتا، ہزار سجدو سے دیتا آدمی، اگر ژٕ أکِس تَگی جُکُن۔ پَتہٕ اوسُے نہٕ أمِس اَمریٖکہ کِس بے وقوٗفَس اوسُے نہٕ وَننُے میون مَسلہٕ کَر حال، اَتھ دَگہٲنٕے جھارکھنٛڈٕکۍ تال دَگہٲنٕے ژےٚ۔ پانٛژِ لَٹہِ چھُ یہِ عالم کَران، ہے گُل صٲبا، ہے سُل صٲبا، ہے کَتہِ پھَسیوکھ، ہے اللہ صلاح بُلا دِوان دِوان تَلا یہِ کَلَن نمبر آو تہٕ مےٚ نِش، دَپ باسے کایناتُک بادشاہ وادٕ کَران ژٕ سُنٛد، ہے اللہ فلاح وٕنہِ آسہِ میٛانہِ گَرِ نیرنَے دۄن جانَن ہِنٛز کامیٲبی ترٛاوَو یہِ کۄچھِ منٛز، بہٕ چھُسَس نہٕ گژھان، گژھَس کوٚت، بہٕ چھُس گژھان حرف پٔرِتھ، میٛٲنۍ شیطان مےٚ ترٛایہِ نہ یہِ موبایل، تیٚلہِ بوٗزِس پَتہٕ آو وٕچھو موقعہٕ ما یی مےٚ گژھنَس، صحیح چھا کِنہٕ غلط، ژےٚ کیٛاہ ٲس خۄد بٔنۍ کَپٲری؟ اللہ تعالیٰ نے کامیابی جوڑ، بہٕ کَرٕ رِپیٖٹ کَتھ، اللہ تعالیٰ نے کامیابی جوڑ مےٚ رکھی، ناکامی توڑ مےٚ رکھی، اللہ کو جوڑ پسند ہے اور توڑ ناپسند ہے، ایک ہے چیزوں اور چیزوں کا جوڑ، بدن کے اعضاء کا جوڑ، انسانوں انسانوں کا جوڑ، امت اور نبی صلی اللہ علیہ وسلم کا جوڑ، اللہ اور بندے کا جوڑ۔ وۄنۍ تُگا مےٚ تُگا وَنُن ژٕ توٚر یہِ آے فِکرِ، وۄنۍ چھِ مےٚ منٛز پَتہٕ اَصٕل کَتھ مہ کَڑٕنۍ، وۄنۍ چھُ یورٕ وۄپَر لٔڑکہٕ، یورٕ چھِ وۄپَر لٔڑکی، أمۍ سٕے چھُ کَرُن جوڑ، خبر آسا بہٕ مقصد چھِ کَتہِ، یورٕ چھِ وۄپَر لٔڑکہٕ، یورٕ چھِ وۄپَر، أمۍ سٕے چھُ کَرُن جوڑ۔ وۄنۍ کَرِہا کورِ مول پَرِہا ساس رۄپیَس، گوٚو یہِ میون گوٚبُر پَرِ زٕ ساس رۄپیَس، گژھِ ہا؟ ہے بَڑِ بہن تُہۍ چھُو نہٕ وَنٕنۍ، نٮ۪مازو سۭتۍ گژھِ نہٕ کیٚنٛہہ یہِ، اَسا یہِ روزِ دۄن رٮ۪تَن روزدَر، یہِ روزِ ژۄن رٮ۪تَن، اَنجے کیٚنٛہہ؟ کِہیٖنۍ اَنجہِ نہٕ، اَسا یہِ پَرِ دَہ ختمہِ کلام اللہ، یہِ پَرِ شَتوُہ، اَنجے کیٚنٛہہ؟ دَپ ہے نہ حظ سیرِ نہ حظ گژھی نہٕ جوڑ سیٖمٹہٕ وَرٲے، تَتھ کیٛاہ چھُ؟ تیٚلہِ یِمَتھ وۄپَر لٔڑکَس تہٕ وۄپَر لٔڑکی جوڑ، سُہ کَمہِ سۭتۍ گژھِ؟ سُہ کَمہِ سۭتۍ گژھِ؟ ہے بَڑِ پَہَم ؤنِو، ہے تُہۍ مہ ناراض مہ گوٚو، بہٕ کَرٕ تیٚلہِ کَتھٕے بنٛد، بہٕ ژھٕنہٕ خۄدبَے پَردٕ، بہٕ تُہۍ تہِ نیٖرِو، بہٕ تہِ نیرٕ، تیٚلہِ کَمہِ سۭتۍ گژھِ جوڑ؟ کَمہِ سۭتۍ گژھِ؟ ہے ووٚنمَے زوٗ نِکاح کَتھ وَنان، یی بوز تہٕ بَس مےٚ پَرٕ خۄدبَے نہِ، یَتھ کیٛاہ وَن بَڑِ پَہَم گٔر کَتھ وَنان، مےٚ ٲس بَتا دانانٕے، وۄنۍ چھُس بہٕ گٔر چھِنہٕ وَنان مےٚ ٲس ٹایم دِنۍ، سۄ چھِ گَرِ ہِنٛز فَنٛگشَن، کیٛاہ چھِ ٹایم دِنۍ چھِ گٔر چھِنہٕ تَتھ وَنان، مےٚ چھِ تٔمِس فَنٛگشَن، گٔر کَتھ وَنان، بَہہ نمبر، ترٛےٚ مٔہۍ، ڈَے، کوٗنٛز، رِسٹ، پٔتِم ڈَکھنہٕ، أنٛدرِم لۄکٕٹۍ ہَتہٕ بٔدۍ پٕرسہٕ، ییٚلہِ یِم سٲری رَلَن تَتھ کیٛاہ وَنو، روٗز فَنٛگشَن، سۄ چھَس ٹایم دِنۍ، گٔر چھِنہٕ تَتھ وَنان، نٮ۪ماز کَتھ وَنان، اللہ اکبر، رُکوع، سجدٕ، پادٕ، قیام، عطایات، دروٗد، دعا، سلام، ییٚلہِ یی تہِ اَڑکان رَنان اَتھ کیٛاہ وَنان؟ مےٚ اوس نہٕ تۄہہِ زوٗن دۄہ سوال کَرُن، مےٚ اوس اکھ کَتھ سَمجھان، گوٚو نٮ۪ماز چھِ واریاہَن اَڑکان ہِنٛدِ مجموٗک ناو، کَتھ گٔیا تۄہہِ فالو؟ گٔر تہِ چھِ واریاہَن پُرزَن ہِنٛدِ مجموٗک، وۄنۍ چھِ لیٹٮ۪سٹ ٹٮ۪کنالجی جاپان پٮ۪ٹھ یہِ آمٕژ، مگر ترٛےٚ مٔہۍ چھِس نہٕ بیکار کِنہٕ باکار، تُہۍ ٲسِو نہٕ کَتھٕے بیکار، کیٛاہ اَکھ پُرزٕ چھُس نہٕ یہِ گٔے،
اِتھے پٲٹھۍ چھِ نِکاح واریاہَن پُرزَن ہِنٛدِ مجموٗک ناو. اگر تِمَن منٛز اَکھ پُرزٕ پیوٚو ییٚتہِ ییٚلہِ نہٕ یہِ گٔر گٔے بیکار سُہ تہِ روٗد نہٕ نِکاح, تَتھ چھِ وَنان خاندَر. خاندَر کیٛاہ, خاندرَس تہٕ نِکاح چھِ تیٖژ فرق ییٖژ کُفرَس تہٕ اِسلام نِش. خاندَر کیٛاہ گوٚو, 65 کِلوٗ زٲلِنۍ زیُن, ہۄ چھَس برونٛٹھ برونٛٹھ, یہِ چھُس پَتہٕ پَتہٕ 10-15 کٲنٛسہِ چَکَر چھِ آسان کَڑٕنۍ, تِم چَکَر کٔرِنۍ, تِم چھا بٲژٕ بَنان کِنہٕ چھِنہٕ, ہے تِم چھا بٲژٕ بَنان, تَتھ کیٛاہ وَنان. سُہ گوٚو نہٕ نِکاح. تِم پُرزٕ کَم چھِ, وۄنۍ بوٗزِ یہِ کورِ مول تہٕ بیٚیہِ بوٗزِ یہِ میون گوٗر. گۄڈنیُک پُرزٕ, لٔڑکہٕ لٔڑکی گژھِ آسُن بالینٛگ. لٔڑکہٕ چھِ واریاہ مگر وقت چھُ تنٛگ, بیٚیہِ تھوٚکُس بہٕ. لٔڑکہٕ لٔڑکی گژھِ آسُن, شام برونٛٹھ چھَم نہٕ چھُٹی کینٛہہ, یِنہٕ تُہۍ دۄنٛکھَس منٛز روٗزِو, توٚتام چھُ ییٚتی, تۄہہِ چھُو نہٕ پَتہٕ کۄس رحمت چھِ وَسان. دۄن جوڑ کَرنہٕ خٲطرٕ چھُ وٕنکیٚنَس خۄدا خۄدایَس تیوٗت پَسنٛد, بیٚیہِ تٔمۍ سٕنٛدِس گَرَس منٛز نِکاح آسُن. گورنَر ہاوسَس منٛز گوٚو نہٕ یہِ. اچھا بیٚیہِ, اچھا چلو پَتہٕ وَنہٕ أسۍ کیٛاہ اوس وَنُن. لٔڑکہٕ لٔڑکی گژھِ آسُن گۄڈنیُک پُرس, اور دوٚیِم پُرس, یِمن گژھِ آسُن دٮ۪ماغ سیٚٹ. اگر دٮ۪مٲغی فطوٗر آسیٚس تٔمِس چھُنہٕ نِکاح پَرُن کیٚنٛہہ. یہِ چھِ اَزوٲجی زِندگی چلاوٕنۍ. اَتے دۄدوَنٕے وَتھِ اگر خۄداے کٲڑِس آسیٚس کیٚنٛہہ ڈِفیٚکٹ. یِمن گژھِ آسُن دٮ۪ماغ سیٚٹ دۄنوٕنۍ. اور ترٛیِم پُرس, یِم گژھن آسٕنۍ اہلِ سُنت وَل جماعت. کیٛاہ گژھن آسٕنۍ, یِم ہیٚکن چھِ بینر لٔگِتھ اہلِ سُنت وَل جماعت زِندہ آباد. یہِ چھَنہٕ اَمِچ ڈیفنِشَن. اہلِ سُنت وَل جماعتُک معنی گوٚو یہِ, أمِس گژھن آسٕنۍ صحابہٕ صٲب تہِ ٹٲٹھۍ, اہلِ بٲتھ تہِ ٹٲٹھۍ برابر. 10-20 گژھِ نہٕ یِمن فرق گژھُن. اگر صحابہٕ زیادٕ پَہن گٔژھ, اہلِ بٲتھ گٔژھ کَم پَہن, کٲفِرِ مُطلق. اگر اہلہِ بٲژ زیادٕ گٔژھ, صحابہٕ گٔژھ کَم پَہَن, کٲفِرِ مُطلق. ییٚتہِ چھُ ایٖمان وٲلِس نِکاح لیکھُن. لِہٰذا گژھِ اَسہِ بیلَنسٕڈ ایٖمان گژھِ آسُن یِمَن دۄنوٕنی سرابر برابر, صحابہٕ صٲب تہِ ٹٲٹھۍ, اہلہِ بٲژ تہِ ٹٲٹھۍ. اور بیٛاکھ پُرس, صاحب زادی یور مول سا, مےٚ چھِ پَرٕنۍ نِکاح. دوٚپُس موسٹ ویلکَم, ؤلِو پٔکِو پٔکِو, أسۍ پَرو ژٕ نِکاح. دَپ مےٚ نہ حظ چھَنہٕ فٕرسَت, یِم حظ چھِ وَتہِ پَکوٕنۍ 3 مُسلمان, ٲشناوَن أنۍ تَن, دوستَن أنۍ تَن, جرمَن جاپان کٮ۪ن مُسلمانَن أنۍ سا, نو پرٛابلِم. مُسلمان گژھن 3 آسٕنۍ, ؤکیٖل اَکھ گواہ, أمِس پَرُن یہِ پانہٕ یی نِکاح پَرُس, یہِ ؤکیٖلَس گواہَن دۄن سوزِ. کَتھ چھا سَمٕجھ یِوان؟ کٲجَر چھِ لٔڑکی پَردَس مول صاحب بَچہِ حظ آسان اَنٛدَر, آز نہ یُس تاوُن چھُ پیوٚمُت. اچھا مےٚ ؤنۍتو سٲری کٔلمہٕ پٔرِتھ, یِم ییٚتہِ خاندَر وٲلۍ چھِ, ییٚمہِ ساتہٕ تۄہہِ نِکاح چھو پوٚرمُت, زَنان ٲسوٕ برونٛٹھ کَنہِ, تُہۍ کُس تاوُن چھُو آز ژھٕنمُت؟ تُہۍ چھِو نہٕ سونٛچان أسۍ کیٛاہ چھِ کَران یہوٗدٮ۪ن تہٕ نَس, یَتھ بُنیادٕے تۄہہِ چھِ لٔج, تَتھ کیٛاہ شوٗب گٔے تَتھ خانٛدَر, دَدٕ وَنان آسان تَتھ زِندگی اَتھ کیٛاہ آسہِ, کیٛاہ چھُکھ ژٕ وَنان, یہِ گوٚو وکالَتَن. یہِ تہِ وَے پوٚر اَسہِ کَرور بٔر جو آز تام پوٚر, زَنان ٲسوٕ برونٛٹھ کَنہِ أسۍ کِہیٖنۍ. یہوٗدٮ۪ن نَسران تہٕ کَمَن کٲفرَن ہُنٛد پوٚہنِج اوٚن تہِ دِتھ برونٛٹھ کُن. کوٗتاہ یہِ کوٗر, اَتھ کٔرِو ہٮ۪س مہربٲنی کٔرِتھ, بُنیادٕے گژھیو خراب. اچھا یہِ چھُ خاندَر چھُنہ کَرُن دۄن کینٛہہ, ییٚمِس بَچَس تہِ یا أمۍ سٕنٛدِ بَچہِ. یہِ چھِنہٕ أسۍ دۄن جوڑ کَرنہٕ خٲطرٕ آمٕتۍ, یہِ چھِ قیامَتَس تام یِنہٕ والہِ عظیٖم شان نَسلَس وٕنۍکٮ۪نَس أسۍ بُنیاد ترٛاوان. لِہٰذا ترٛٲوزِ یہِ سٔہ صحیح. خٔشتہِ اوٚوُل چوٗنہِ ہٮ۪تھ مہمار کَرت, تَہ سورَیا میروت دیوار کھَجہِ سٲری فرما. یَتھ گَرَس بُنیاد حٔج لٔج, اگر جرمَن تہٕ جاپان کہِ آرکِٹیٚکٹ اوٚنُکھ, تعمیٖر کیٛاہ کھَسہِ, کیٛازِ ہے نِکاح پَرَن والیا, یہِ نہ چھُ دۄن ہُنٛد مَسلہٕ, یہِ حظ چھُ قیامَتَس تام یِنہٕ والیا نَسلُک مَسلہٕ. یہِ بُنیاد ہَتھ رٲزِ ژےٚ, یہِ نہ ؤنۍ زَن چیچہِ لالَن تہٕ مامہٕ لالَن تہٕ مٔنٛزِ میٖر لالَن کیٛاہ ووٚن, سُہ گوٚو دَروازٕ نٮ۪بَر. یہِ چھُ یہِ وٕچھُن ژےٚ خۄدایَن کیٛاہ ووٚن تہٕ رسوٗلہِ خۄدایَن کیٛاہ ووٚن, ژٕ کَتھ چھُکھ پانَے ڈیفنِشَن دِوان یہِ گوٚو اَصالَتَن. بُچی روٗدُت پَردٕ مول صٲب بَچہِ حظ آژھا, نہ ہے کوٗری زوٗ دوٚپمَے ییٚتہِ ژٕ نہ ہٮ۪کَکھ نٔژِتھ, نہ حظ کیٛاہ آسہِ, بہٕ چھَس نِکاح چھُنہ مےٚ گژھان, ہَنہِ گژھان حظ چھِ, بہٕ چھَس زِندگی چھَنہ مےٚ گُزارٕنۍ تَتہِ, ہَنہِ تہِ حظ چھِ پوٚزُے, بہٕ تہِ حظ کَرٕ پَنُن نِکاح پانَے, بہٕ کیٛاہ لۄکٕٹ نابالٮ۪نٛگ چھَس حظ. مول صاحب مےٚ حظ چھُ پوٚرمُت ڈَبُل أمی, بہٕ نہ حظ چھَس نہٕ کالہٕ باپ کوٗر, بہٕ تہِ حظ آژھا اَنٛدَر, بہٕ ہیٚکَس, نہ ہے کوٗری کیٛاہ تھانۍ أنۍ.
وہ کر سا جبر تو زور یہ پانے بہ یم ست نی نکاح کر حضور سے فرما مجین پاک پہ فنکاوہ باطلن فنکاوہ باطلن فنکاوہ باطلن یہ نکاح رد کر یہ نکاح بائی پاس گھر حضرت محمد مصطفیٰ سہ کت روت نکاح تو حضور صبح مجین پاک پہ بہت وا گویا ون سمجھا خطر حضور آنے کوری خاندر گوئی مگر نکاح گوئی کیا گوئی خاندر گوئی مگر نکاح گوئی مدینہ کے تاجدار اچھن ہند گاش مش نکاح کر بہ کیا کریں پرسن بھائی لالس مام لالس چچہ لالس یا مزمیر لالس ات کیا کر زنان قسط نکاح دین یت پہ نماز پڑھن دین تو خدا تو رسول خدا پرسن حج کر دین خدا تو رسول خدا سن پرسن اتھے پہ نکاح تمن پرسن مے حا کر نکاح مدینہ کے تاجدار بہ کیا کریں دس ویس گئی بہت اد حض بیٹھس اور کس سوزن سہ تہ کر نبی رحمت سوزن چن ٹھے پانس پاورس اور کس سوزن بچی کوری چون ٹور سوزن سہ وکیل کس سوزن چون اعلیٰ افضل بہتری وکیل چون مول کیا بچی یم سات نا چانہ ہمشہرس سیدت نسا فاطمت زہرس نکاح ایسی تم سی پی می نکاح تہ پانے وکیل تہ اسے بہت تمس بہتر تو اعلیٰ وکیل مول مے نا مولے مدینہ کے تاجدار بہ کس سوزن تیل گو مل بڑب سہ چھم نیل گو بڑ بڑب سہ چھم نیل کیا کر تیل گو بوئے سہ چھم نیل گو پیتر مے نا یمو مز کہین تیل بہ کس سوزن وکیل تیل گئی چان وکیل چان موج کیا گئی چان موج اس مجھ پتہ کرا کل یمس تھز آ سہ وکیل بالکل کیا بنی وی مے نا موج تیت بہ کیا کرا یا رسول اللہ بہ چھ آسمان پیوس تو زمین رٹمس بہ کس سوزن وکیل تیل گو وقت بادشاہ یت نئی اسلامی حکومت تو ون کمس تیل گھس عالم با عملس تمس عالمس ون عالم صبا مے ہن زندگی حد گھن مے کر تو کنس دین دار لڑکس ستن نکاح تیل گئی عالم چون وکال تم وکیل یہ تھوان بروٹ کن پتہ آپس ہت ہے ٹھے نی خاندان یہ کت کت تھن بروٹ کن ٹھے لر پار کور تس کے شبنات پردس کت کتس بار غور سے باتوں کو سنو کل حشر میں پوچھنا پوچھا جائے گا ٹھے کتھ آئے ٹھیک کیا کور بے تھی بہت وا کس دس مجھے کوری مول بن ہے ٹھیک چھ مے کلام کر کوری مول بند سہ دے پکا شراب چان ٹھے بنی نا کوری کن یہ گو بیاکھ پرس یم لڑکن یم بچ تم ویسن ست بلوغت پہ آز تان یم یارن دوستن ست بلوغت پہ آز تان کت سے میری سمجھ بلوغت پہ آز تان یم تہوی خبر یم ما کر یارن ست گندان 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 سہ کلاما امس درامت سہ کلمی کفر ڈیوٹی نوسٹ امس پتہ مے کیا ون کس ویسن ست گندان گندان نیو تم تس جملہ ون سہ کلمی کفر تمس پتہ یل پی اس ڈیوٹی نوسٹ پی چھس مگر یہ ریکارڈنگ یہ سسٹم ڈاؤن گھان کرام کاتب روزم نا چتس ثونم نا یا لمون ماتا فلون گنہ مینی لکھن آئی خطس وہ پیوم چتس گئی گاؤں فرما اللہ تعالیٰ کرن پور امت گھن فدا حضرت رسول اللہ اتے رٹک صاحب وہ کیا کرو امس پی امس کلمی کفر پورمت یا ویسن ست یم دوستن ست مگر پی چھس حضور فرمو صاحب صاحب صبو چرس تھی پلو لاگان اہن حس مل کھسان پتہ اہن حس پتہ کیا کر پتہ بدن کے ماحول من کڑا پتہ چھلان پتہ لاگان دین پورن امس تھی بدن کس ماحول مز روزت پلون کھسان مل پتہ تی کڑان تو چھلان اتھے پاٹھی غیر ایمانی مجلسن مز بہن سے تہندس ایمانس تہ مل کھسان تو داغ لگان نبر کن وانہ پیج پہ کتھا کتھا کران یہ غبت کر داغ لگا کن لوگ لکھا ثرن یہ جان ون کیا تھا پتہ کیا بکواس ون داغ لگیا
کور پک أمس ترون نظر ہنا چھ داغ لگیا کنہ نہ کنہ رشو رٹن داغ لگیا نماز داغ لگیا کنہ صاحب صاحب تے چھ داغ لگان فرمو جددو ایمانکم پنس ایمان سچو تجدید کرا یس اتھ چھ چھک کڑا صاحب صاحب کو یا رسول اللہ پالو کڑو تے چھلو ایمان چھ دلس سچ اور کو سوائے اچ کیا کیت پٹ کڑا صاحب صاحب کو یا رسول اللہ یا چھ دلک معاملہ ات کیت ہس پٹ کڑا کیت پٹ گس پا فرمو کثرت سان نے جو پڑھا لا الہ الا اللہ ات کلمہ چھ یوت تاثیر اگر ہتور کافر مطلق آج تم پتن پڑھ یہ کلمہ پتن سری گو نا کچھ کن سات ونا یہ من ایل ات پٹھنا ایل پرست مال فلس گو طاقت کل دو چل راو تو ات کلمہ چھ نا طاقت ہی جی ہندا رضی اللہ تعالی سید الشہداء حضرت حمزہ سن سین کڑن چاک تج کڑن کرن ما سو چوک تانن بنون مال نبی پاکم ووت صحابہ ووت کائنات ایک زرن زرن تن دو بودم وقت چھن ممکن چھن وقت پتہ اللہ تعالیٰ تسلی دن مینس نبی صلی یہ ہندا آیا دون دربار سال پسند پردس مس حضور چھن پتہ سو یہ کوش دوپن یا رسول اللہ اگر حس کانس کان ناشرا آسن گنا کرمت تمس پتم گنا پتہ پھر سو کلمہ پتم گنا ووس معاف نہ حس تمس بڑا ووکھ ووکھ گنا کرمت دوپن نا معاف ترے منٹ ون نہ حس تمس ووکھ قتل کرمت تمس کیا بھائی تمس تہ گنا معاف پتم کلمہ پردہ ست پتم یتھے ام ترے منٹ حضور فرمو ام تل پردہ تو دوپن یہ مدینہ کے تاج دار یہ خط چھ میون کلمہ کر حس قبول اشہد ان لا الہ الا اللہ حضور نظر پہ ہندوس پہ امس پہ چوچی باب یار دس ہندا چون ایمان قبول مگر مے نش نا بے پرد ایمان مے پی سوری ڈیر سہ پن چیچی باب کیا حال کور تمس بدری ناس نینس میزن مے نش بے پرد ایمان سب قبول مگر مے نش بے پرد علما فرمان لہذا اگر یہ میں آش کر بلوگ پہ آز تا یا یہ بچی یہ نش گسان اتا گوبرا ون دم یا زو اتا کوری من دم زو تلے پر ثواب ہوتر تلا پر ثواب ہوتر لا الہ الا اللہ امی حدیث ییل یم تہ پور تہ یم تہ پور امی حدیث گو یمس تہ ایمان تازہ یمس تہ گو ایمان ایمان نکاح پڑھن والو تہ ہا چھو تازہ دم اکس ایمان والس بچس تہ بچی پڑھان ہس بچہ می چھ چن می چھ چہ بیٹا کچھ کن ساتھ ایمان آجے ونا بس تلیو تہ فاقت فل بے کرو زو اجہ بیا اک پرزہ تہ چھو نا مار بس تات کیا چھو نا بڑ پہ کیا چھو یہ بڑ امپارٹنٹ پرس اور یہ کور اچھا اک کتھ جو جمع گس مز الہی باقی بہ گوبر مل کم سن یور سن مین دعو مجھے دعوت کرم کم مجھے پتہ مے بوز وی گاڑی مز بہ کم سن مگر وکالت کر کوری ہن وکالت کر تمس آئی مین ماں وکائی کری وکالت کیا کرس بہ کر مجھ پگہ نبی رحمت برو کن جواب دن سو سہ دپی ٹھیک کرت نو پز کت بلکہ تم مانہن ٹھیک اس ٹھ بٹ بت منڈی خطر تھو تو تک پارد لہذا ہکن بہ ام سن وکالتھی کر مہار دن یمس ڈمانڈ کر اس کے کور مول فرمو کور مول یہ کور مولس حق یہ حق تجویز کرمس یمس تم پاورس فرمو کور مول کور مول دت اکیس بچور یہ زبردست پائی دپ بیکل ثنا چھک کمزور ٹھہ پت کن پشتس ڈکھس حضرت محمد مصطفیٰ کور مول ثنا چھک پتھری پیمت تمس کرن ڈمانڈ مہارس مگر شریعتن ون امس کور مالا یہ نا تس ڈمانڈ کرک یہ لڑکہ ہیکہ نا افورڈی کرت یہ نا یہ لاگ ہن مصیبتس مصیبتس ان دی سینس مہاراج دکھ تو سٹھا تو تمس کوٹھی پگہ وچک جموں کشمیر بینک خانیار برانچس کھسان تو وسان یہ اس نمائش گزار میں ہنسی مزاق کی باتیں نہیں سنا رہا ہوں ایک درد سنا رہا ہوں خدا یہ پاک کی قسم کیا سمجھ رہے آپ کھسان برانچ مچھس نے عالم تو بکت پہ عالمان کت کت تمہ نش اتھے پہ نہیں اورٕ یور کت یہ اس نمائش گزار مسجد سے اسس لوئی کھوئی وچک برانچس ہے ٹھیک یور ہت چت برانچس یت کم کیا ہت سن زانکھ نہیں جموں کشمیر بینک یور کت ہت چک مسجد من سک گشت کر تعلیم یور کت تصبیح کر تلاو رات اس نکاح اد
یا تاتا جوک مہروا یا مناشن تیم کوچی وا مو مصیبت ز لوگوس بتیمو مگر یاشن دشتی دون مناشن کی کر کیا مگر دون ونا وچ اک ماش کان سکی ما پکی ما ان تو تمیز دی کوری مانی یوت لگ زن نئی کریون پریش کت سم سون دین چھ بالانسڑ دین بالانسڑ دین ایمس گوبر مونس کیا ون تو مہاراج لالا یہ نہ امس کو لکھو تیوت مہر کم امس بن بسچ وانج کڑی کیا بنس کیا بنس تی کیا بسچ وانج کڑی تراب صبح بس وہ نہ ای لہی واقعی چوکس مس نکچس کھن کھن گت پکا پکا اج گو اجوس دکانس پر ٹوائی گو می سگا پاپا کیا سگو ٹوائی گو سگا گو یا کوتی سچ یا چے دون ہتن جس نہ زہ تم سمو کے کھڑی شور ہن شو جس کے مز گئی دہ دو یہ کہیں سے تو کیا اس میں شی تو کیا اس میں شی بشارت صاحب یہ دہ دے کا ای گڈنگ کا جاش پر دہ دے بیٹھ پا ہم او مہاراج لالا یہ نہ مش تو لکھ مہ نہیں مہر کام امس بنی بسات مانش گڈی کرتس گند نہ تاس کنڈ سے واچے تو نی مہر 500 روپے ہے یہ کڑا یہ نہ سمجھ زن بس مانچ کیا سمجھ زن کور یہ کور نہ کر ڈویلو یہ کور بچو ڈویلو نش یہ بچہ بچو ہم مصیبت نش مزم وت کرزو یختیار یت ونان اعتدال اعتدال گو دین اس مہرس پہ یہ پونسہ یہ بچہ دی امس چونکہ نکاح چھ دین نکاح کیا امیک امپارٹنٹ پرزہ مہر یم سات روپیہ دہ دس یا روپیہ لچھ یا کرور دوں تمس مہرس پہ کت گو کریڈٹ یہ کت گو کریڈٹ دینس کت گو مے تگہ یہ سمجھا چونکہ نکاح دین امیک امپارٹنٹ پرزہ یم سات مہرس پہ فرما بشر پہ ونان اس مہرس ونکس یہ گوبر میون دی امس پونسہ پنہ خاندان مہرس پہ فرما یہ دون بچن بنان جنت ٹکٹ کیا ونان یہ لگ مدانہ معاشرس من بکار یت مین پیرن فرمو مول پہ نچوس تمہ گٹ کار صبر روزن صبر دن تکھن اتی کر تیسو اتی کر ژٹ واٹ یا تل حض باقی واؤ نی بس کن سات ونان یہ نل کٹھ مود ہے بہس بشارت یم اصن ہے تو یہ رونا خدا کی قسم سہ نل کٹھ یہ ہش کٹھ چھ ون مارا شیر مکس زندگی ونہ یہ ہسنا پاتہ مت زہرس اس نکاح تمہ اس گھر تم دہ بت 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 اس گھر پاتہ مت زہرس ہش کٹ تو نل کٹ تو بزرگو دوستو اس مہرس پہ یہ گوبر پونسہ دی امس فرما یہ دین یہ گڈنکس نمبرس پہ حل حل پونس زمیندارس رت وسان جونس جلائیس من زمینس پہ عرق سران گا سہ دمس نمبرس پہ گڈنک نمبرس پہ حلال پاک تہ برکت پونسہ سہ پونسہ یہ گھت یہ سیود جنت یہ گھس دینس باقی رود کھاون چاون پشک پلا غزول پور ات ڈن ٹکر دمبر دمبری حساب سہ کور مول کرتن یا یھ حساب کی یھ ثواب ثواب کہاں حساب بس اخ زوا کا بکر کات بند نکاح کور حضرت رسول اکرم عائشہ صدیقہ مکے شریف ہجرت گئی مت مدین زری گئی عائشہ چھ انان ہے مسلمانو ویو کنو بوجھ کم تک یا رسول اللہ یہ عائشہ کیا ونان کمس ون سہ اس کھا اگر نا یہ سہنی کائنات تھی بہت حس خدا اگر یہ عائشہ کیا ونان حضور پڑھو واپس جواب اردہ ساس عالم پاس صاحب صبح مینا چھ مہر بہ کیا ان کس مہر
یہ قدرا یہ بر بوز حضرت عثمان رضی اللہ تعالیٰ عنہ سو دون میز مول تمو عائشہ چھ ان مکن بن چھ نہ مہ مینس مالس کیا شو بشی بروٹ کی تول کو تشت ات تلک مہر تو جو سیدی یت ات تلک مہر تلک داماد چھ حضرت امام حضرت عثمان زنورن یت چھ نسارس داماد خاص برادر خاص اولاد خاص حضرت علی یت چھ نسارس ہیر باپ چھ حضرت فاروق اعظم یت چھ نسارس تن تنہا درو کائنات مہراز دار حجرہ حضرت ابو بکری گس لوٹس شیٹ ہے سجی ہے گوت چھ گسن ون چھ لوٹس آسان گس پتہ گو جمعہ دہ ون بنجم جمعہ دہ درگاہ شریف تارن بی گو جامع مشن یچ کس دھوک ونا پوز ونا پنزن نٹا کا پوز ونا لگی راس محمد ترویت ابلیس رکھا وچان ہیلی کھٹا کس ایکشن رپلے گھس پگہ سوری مادان ماشاء اللہ وت حض ابو بکر صدیقس نش رضی اللہ تعالیٰ سلام کر ان ایکسپیکٹ تمہ پتہ یہ گوڑ کیا قبولیت نام اجابت نام کمتا نام تر پہ روپی برباد کر ان ایکسپیکٹ ہنگ تو منگ تم گئی رائے مین سر مگر واپس سلام درا نبر تمہ مول تو موج تم سو پیٹ جملے ٹھیک حس بٹا ہوں ابو بکر یہ گو مہر عائشہ کرو تیار مے گھر عائشہ کرو اندر ژاو امہ رومانس خاندان کیا وہ کیا نبی صاحب کم ہوتر دس یہ دپان عائشہ کرو تیار مے گرش آمت عائشہ نادس یہ مہر عائشہ نبر کن کورین ست گندا نوری نا کیا گندا ترائس موج دس عائشہ ولو ون دم یہ زو گندنک دہ موکل گندنک دہ ٹھیک نادس آمت نبی رحمت ٹھیک گر گھن آب گرا یا تروس بہت قشر پہ ونان تک کت آب گھر ماحول پہ لوگس پہ بو وی علم ون کیا لوگس اے پوسا کھل پہ سر صادر حضورو کر دسہ وارکس تھپ تو نین گھر کیا جواب دکھ ثہ پگہ نبی پہ تم سات مدینہ کن انصارن آسان بچین خاندر نکاح یعنی رخصتی اس مجھے تران رخصتی فکر پتہ آس تم در خدمت حضرت عائشہ عائشہ ان دے اچھن ہند گاش عائشہ آس کور گھن نا گھر آس تم رخصتی ادے مے کیا حکم ثہ دکھ نا سہ رحمت پوس سہ برکت پوس دکھ نا سہ سوزان تھی مز یہ گھر آج سہ کور پنہ تھوان لہنگا لگت سہ کٹسی مز گم ننگ تو تات شوب نیر بت کیا نیر شوب دم یہ زون یہ اس نا مہر مینس نبی پتہ آو دور صدیقی یہ حال اس پتہ آو دور فاروقی یپ تہ فتوحات بس توجہ سان بوجھو کر بہ کر کت بند یپ تہ فتوحات یپ چپ فتوحات فتوحات گئی لنگ سٹنڈاڈ بدلو صحابن قمیض پلو گئی جان مکان بنو ٹھیک سواری بنے ٹھیک مگر فاروق اعظم بدلو نا پن لنگ سٹنڈاڈ پانچ ہٹن لچھن مربع میلن ہند بادشاہ آس بہ پیوند جامع مبارکس کس پیوند سی کھوسان کرم کیا فاروق اعظم یہ عمر پکہ شیطان چھ تپ بہ بہرانی پکان یہ سہ قیامت تان لری شنگت حضرت محمد مصطفیٰ لنگ سٹنڈاڈ بدلو مال آو صحابیاتو ہت مہر تھت تھت لیکھن بڑ بڑ مہر لیکھن ڈیمانڈ مہرس کرن ہے میجاز یوت میجاز یوت یہ بوز فاروق تھی یہ کت سمجھ فاروق اعظم بوز امیر المومنین درو مسجد نبویس اندر ممبر رسولس پہ سپد جلوہ افروز صاحب صاحب برو کن پتہ کن پرد پردس پت کن مستورات زبردست حمد و ثنا درود سلام پتہ فرمون اما آباد لوکو مے آئی اطلاع زنان تھت تھت بڑ بڑ مہر لکھان بس ایز اے امیر المومنین فاروق اعظم نے ایز اے بہ لگاؤ تک اک سیلنگ اک حد اک تم حد نبر گھن نا زنان مہر لکھان تو بڑ بڑ ڈیمانڈ کر لگاؤ بہ اک لمٹ اک پورشن اک تھو بہ مہرک
توتی تمی نبر آسن نہ زنان مہرس مہرس ڈیمانڈ کران تمہ بڑ بڑ مہر منگان حس کس ون کت ون مسجد برو کن کم پت کن کم بیان کران کران گس پردس مز وس پت کن زنان اخ مسورات صحابی گئی کھڑا امیر المومنین یتنا حد لگو خدائن تو رسول خدائن سن کس گوق تت حد لگاون وول ژے کتو نو یہ طاقت ژے کوڑو تہ جملہ استعمال کس لج مقابل کمس ژے کس کمپیٹنس چھ ژے کتنی بڑ کوڑو تہ کسن ہے کس لج چٹانس یہ اون تہ کچھ ژے کتنی بڑ کوڑو جورو تہ کس لج چٹانس اج گو یہ مرد اس نا اج گو سناٹ لوگ چٹو کتھا آئے نماز پڑھنے یور گھن لاش نیر امس چھ بحران کھان واپس ونس ہے کتھ آیا تھی سمجھ پبلکس گو صحابن گو راج امس امس ماری اور فاروق اعظم مانیٹر کران صحابن ہند روز وارکن ان گو گمان شاید یہ ماری امس اتھی ممبرس پہ ون اتی وقت کرتی سی ون نوک لوکو یہ تو گمان سو چل حقیقت یہ تو گمان تہ کیا گمان ان کیا اوس گمان اے صاحب صبو یہ تو گمان سو چل حقیقت حقیقت یہ بج زون عمرن ہور کیا بج یہ بج زون بج وون مے کلام خدا تو کلام رسول خدا ات برو کن چھ میس کلامس ییل فاروق اعظم سندس کلامس گئی چیچہ لال تو مام لال تو مجھے یور کت ون تھن مجھے یور سہ گو دروازہ نبر یہ ہے دین یہ ہے نکاح توے کن خطبہ نکاحس مجھ لکھت خبر یہ یہ لکھتی تھا تھو سے مجھے پتہ اخ مونیو میون بی مونیو مینس نبی سن تو گھو کامیاب ما مونیو میون ما مونیو مینس نبی سن خائی تو ضائع برباد گھو تھی اس واچو نا کہین نقصان تو بزرگ دوستو اللہ تعالیٰ دین دین سمجھن توفیق ات پہ عمل کرن توفیق خدا کری رات نکاح برکت ہو نکاح مجھے باسان مشتن جک تقاض بہت سوری طے کرت خطبہ پرو مغرب پڑھو تو خطبہ پرو پتہ کرو دعا سیر مگو گم تم لگو اوتھس دوان دوان کر وا جلدی وان خزر تہ آ تھوکس بہت تہ دنو خزر تھی مو بانبری اچھا مان تو ثت گوبر ان سکی بس وہ